أسۍ چھِ وَنان جنسی بے راہ روی ہسا چھِ، بے پردگی ہسا چھِ۔ یورٕ آیا انگریز بسنہِ، تِمو کٔر بے پردگی؟ یورٕ کُس آو؟ مثلاً بے پردگی کمن منٛز؟ ییٚتہِ چھا کرسچن بسان؟ ییٚتہِ چھا یہوٗدۍ بسان؟ ییٚتہِ کم چھِ بسان؟ مُسلمان۔ بے پردگی کمن منٛز؟ کٔر کمو؟ کیازِ کٔر؟ اگر لا الہ الا اللہ پران ٲس، کیازِ کٔر؟ لا الہ الا اللہ ما چھُ اتھ دِوان اجازت کِہیٖنۍ، أسۍ چھِ دِوان۔ یعنی مےٚ چھِ نیران بیٚنہِ تِتھ کٔنۍ صُبحن کہِ وۄپر چھُ منٛدچھان، بہٕ چھُس نہٕ منٛدچھان کِہیٖنۍ۔ پتہٕ ییٚلہِ عادت گوٚو، ذہن گوٚو أتھۍ کُن، عٲدی گٔے، بس وۄنۍ کتہِ کرو أسۍ، وۄنۍ چھا اَسہِ یِوان أتھۍ سۭتۍ بِہُن، ترقی کرٕنۍ؟ یعنی یہِ تۄہہِ لا الہ الا اللہ ونان چھُو، سُہ چھُ اَسہِ آز بِہِتھ سٲنِس ذہنس منٛز کہِ اگر أسۍ یہِ امپلِمنٹ کرو۔